السلام علیکم۔ آز بناوو أسۍ اکھ خاص مزٕدار تہٕ طاقتی حلوٕ۔ تہٕ یہِ حلوٕ بناوون أسۍ پٲرِم اَلہِ، یَتھ زَن أسۍ انگریزی پٲٹھۍ پمکِن چھِ وَنان۔ اگرے تۄہہِ تہِ یہِ گول اَل آسہِ گرِ، یہِ حلوٕ بنٲوزیو تُہۍ ضروٗر۔ مےٚ چھِ یہِ بٔڑ ہِش پمکِن، تہٕ اَتھ کَرٕ بہٕ منٛزباگ گۄڈٕنٮ۪تھ زٕ کھانٛڈ، تہٕ یِم ترٛےٚ کھانٛڈ تُلکھ بہٕ لۄکٹی لۄکٹی۔ تہٕ اَصٕل پٲٹھۍ یہِ زٕلِتھ نیوٗ مےٚ یہِ مُجہِ کرٛوٚنٛڈ، تہٕ ییٚتھۍ مُجہِ کرٛوٚنٛڈِس پٮ۪ٹھ گٕشکھ بہٕ یِم۔ یِتھ کٔنۍ أسۍ مُجہِ چھِ گٕشان، یِتھَے کٔنۍ گٕشوکھ أسۍ یَتھ پلیٹَس پٮ۪ٹھ یِم۔ گٕشِتھ کٔرِتھ تھاوو أسۍ یِم سایڈَس کُن۔ تہٕ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تہٕ تایہِ منٛز ترٛاوکھ بہٕ گٮ۪و چمچہٕ زٕ۔ یہِ چھُس بہٕ ییٚتٮ۪ن گرکُلی گٮ۪و استعمال کران۔ یہِ گٮ۪و کِتھ کٔنۍ چھِ بناوان، یہِ ہاوٕ بہٕ تۄہہِ بیٚیِس ویٖڈیوَس منٛز۔ تہٕ یَپٲرۍ چھِ مےٚ نِمٕتۍ کینٛہہ ہوٚکھۍ مٮ۪وٕ، یعنی ڈرٛاے فرٛوٗٹ، یَتھ منٛز زَن کاجوٗ، کِشمِش، بادام، پِستہٕ چھِ۔ تہٕ یِم ترٛٲے مےٚ ییٚتھۍ گٮ۪وَس منٛزٕے۔ بیٚیہِ چھِ کینٛہہ کھوٗپرٕ کھَنجہِ تہِ، یِم تہِ ترٛایہِ مےٚ أتھۍ منٛزٕے۔ تہٕ لاگو أسۍ وۄنۍ یِم گۄڈٕنٮ۪تھ تَلنہِ۔ تہٕ یوٗت کال یِم تھوڑا سا لایٹ برٛاوُن ہی گژھن، تہٕ أسۍ کَڑہوکھ یِم نٮ۪بر یَتھ کَولہِ منٛز۔ یَتھ کَولہِ منٛز نٮ۪بر کٔڑِتھ ترٛاوو أسۍ أتھۍ گٮ۪وَس منٛزٕے یہِ اَل، یۄس اَسہِ گٕشِتھ تھایے۔ وۄنۍ لاگہون أسۍ یہِ اَل ییٚتھۍ گٮ۪وَس منٛزٕے تَوٕنۍ۔ یہِ چھِ اَسہِ تیوٗت کال تَوٕنۍ، یوٗت کال نہٕ یہِ اَل گژھِ تھوڑا سا لایٹ برٛاوُن ہِش۔ زیادٕ زالہون نہٕ کینٛہہ۔ یِتھ کٔنۍ أسۍ سوٗجی حلوٕ چھِ بَناوان یا گازرِ حلوٕ چھِ بَناوان، بِلکُل چھِ یہِ تِتھَے کٔنۍ بَناوُن۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ کھنٛڈٕ چمچہٕ زٕ ترٛےٚ تہِ۔ اگر نہٕ تُہۍ کھنٛڈ چھِو کھٮ۪وان، تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ کھٔزٕر تہِ ترٛٲیِتھ۔ کھٔزرَس چھُ پیسٹ بَناوُن، تہٕ زٕ ترٛےٚ چمچہٕ ترٛاوہوس تَمے سۭتۍ۔ اَمہِ سۭتۍ بَنہِ مَزٕدار تہِ تہٕ بیٚیہِ طاقتی تہِ۔ تہٕ یہِ کھنٛڈ رَلٲیِتھ اَصٕل پٲٹھۍ چھِ اَتھ وۄنۍ اَسہِ باقٕے چیٖز تہِ ترٛاوٕنۍ۔ مےٚ اوس یہِ گَرِ کھویا موٗجوٗد۔ یہِ کھویا چھُ مےٚ بَنومُت گَری۔ کھویا چھُ یِوان گازرِ حلوَس تہِ ترٛاونہٕ، تہٕ یَتھ تہِ ترٛاوو أسۍ اَکھ زٕ چمچہٕ۔ اگر نہٕ گَرِ کھویا آسہِ، تُہۍ ہیٚکِو ییٚتٮ۪ن ہوٚکھ دۄدٕ پاوڈر ترٛٲیِتھ۔ اگر نہٕ ہوٚکھ دۄدٕ پاوڈر تہِ آسہِ، تُہۍ ہیٚکِو یَتھ مَلٲے ترٛٲیِتھ، دۄدٕ مَلٲے، تہٕ تَمہِ سۭتۍ گژھِ یہِ واریاہ مَزٕدار۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ دۄدٕ پیالہٕ اَکھ۔ یہِ چھُ گَریُک گٲو دۄد، تہٕ یِتھ کٔنۍ أسۍ گازرِ حلوَس چھِ ترٛاوان دۄد، یِتھَے کٔنۍ ترٛاوو أسۍ یَتھ تہِ۔ تہٕ وۄنۍ چھُ لاگُن اَسہِ یہِ تیار کَرُن۔ تَلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ مُٹراوہون وۄنۍ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ سَبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ یہِ چھُ مےٚ بازرٕ اوٚنمُت لۄکُٹ ڈَبہٕ۔ تُہۍ ہیٚکِو گَرِ تہِ بَنٲیِتھ یہِ سَبٕز ٲلہٕ پاوڈر تہٕ استعمال کٔرِتھ۔ بیٚیہِ ترٛاوہوس یِم ہوٚکھۍ مٮ۪وٕ، ڈرٛاے فرٛوٗٹ، یُس اَسہِ گۄڈٕنیتھٕے گٮ۪وَس منٛز تٔلِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوہوس یِم کۄنٛگہٕ تہِ ہَچہِ زٕ ترٛےٚ تہِ۔ اَمہِ سۭتۍ کھسہِ اَتھ رنٛگ اَصٕل۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یہِ رَلاوُن تہٕ سۭتۍ سۭتۍ مۄٹراوُن۔ یہِ دۄد چھُ اَتھ پوٗرٕ شرٛوپراوُن۔ یُتھ یہِ گازرِ حلوٕ چھُ اَسہِ تیار کران، یِتھَے کٔنۍ چھُ اَسہِ یہِ تہِ تیار کرُن۔ تُہۍ وٕچھِو، یہِ کیُتھ مَزٕدار تہِ آسہِ تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ آسان۔ بَچَن گژھِ ضروٗر دیُن بَنٲیِتھ۔ اگر یہِ بَڑٮ۪ن تہِ چھُ حلوٕ پَسنٛد تہٕ بٔڑۍ تہِ ہٮ۪کَن یَتھ کھٮ۪تھ۔ وٕچھان وٕچھانٕے گوٚو سون حلوٕ تیار تہٕ مےٚ نی یہِ کَتریوٗ کَوٕلۍ، أتھۍ منٛزٕے پھِرو أسۍ یہِ أزیُک حلوٕ۔ وٕچھِو حظ، کیُتھ شوٗبہِ دار، تہٕ اورٕ چھِ مُشکٕنۍ اَدفر تہِ یِوان تہٕ بیٚیہِ چھُ یہِ مَزٕدار تہِ۔ لیکھان ٲسۍزیو کمنٹ سیکشنس منٛز، کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ بہٕ چھُس کوٗشِش کران کہِ تۄہہِ باپتھ چھُس بہٕ بناوان خاص کینٛہہ چیٖز۔ انشاءاللہ أسۍ سَمکھو بیٚیہِ جلدی بیٚیہِ کینٛژھن نَیَن ویٖڈیوَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔